ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وهادينا وحامينا ومرشدنا وطبيب قلوبنا ونور أولنا ونور آخرنا ونور ظاهرنا ونور باطننا ونور شفيع صدورنا يوم الجزاء. أما بعد، قال الله تبارك وتعالى في الكلام المجيد وفي الفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل لا أسألكم عليه أجرا إلا المودة في القربى. وقال الله تبارك وتعالى في الكلام المجيد وفي الفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. محبتاً، عقیدتاً، احتراماً پڑھو درود بر ذات اقدس جناب احمد مجتبیٰ محمد رسول الله صلى الله عليه وسلم. اللهم صل على سيدنا محمد وعلى وأصحاب سيدنا محمد وبارك وسلم عليهم. صلاة وسلام عليك يا رسول الله، صلاة وسلام عليك يا حبيب الله، صلاة وسلام عليك يا نورا من نور الله، وعلى آلك وأصحابك يا سيدي يا رسول الله. دوٚپُس، مےٚ چٲنۍ درٛے چھم قسم، مےٚ چونُے امار چھُم بے شمار چونُے۔ مےٚ چٲنۍ درٛے چھم قسم، مےٚ چونُے امار چھُم بے شمار چونُے۔ ژٕ میون قبلہٕ، ژٕ میون کعبہٕ، ژٕ جان و تن میون، نثار میونُے۔ ژٕ میون قبلہٕ، ژٕ میون کعبہٕ، ژٕ جان و تن میون، نثار میونُے۔ مےٚ چٲنۍ ژٕ زینتِ بزمِ عالمین چھُکھ، ژٕ رحمتِ حق، ژٕ نازنین چھُکھ، ژٕ زینتِ بزمِ عالمین چھُکھ، ژٕ رحمتِ حق، ژٕ نازنین چھُکھ۔ ہزار جبریل عنبر بشر چھُ، عرش و فرشس وقار چھُ۔ مےٚ چٲنۍ درٛے چھم قسم، مےٚ چونُے امار چھُم بے شمار چونُے۔ ہزار جبریل عنبر بشر چھُ، عرش و فرشس وقار چونُے۔ مےٚ چٲنۍ درٛے چھم قسم، مےٚ چونُے امار چھُم بے شمار۔ آسر امار چھُم بے شمار۔ مےٚ ما چھُ کانٛہہ غم زِ جوٗرِ عالم، مےٚ ما چھُ کانٛہہ غم زِ جوٗرِ عالم، ملال کانٛہہ ما مےٚ دورِ فلکُک۔ مثال بُتھِ چھُم بلال مصعب خباب چونُے عمار چونُے۔ مثال بُتھِ چھُم بلال مصعب خباب چونُے عمار چونُے۔ مےٚ چٲنۍ درٛے چھم قسم، مےٚ چونُے امار چھُم بے شمار چونُے۔ مےٚ آشہِ ما کانٛہہ، اُمید ما کانٛہہ، مےٚ آشہِ ما کانٛہہ، اُمید ما کانٛہہ، مےٚ ناز ما کانٛہہ، گُمان ما کانٛہہ، مےٚ آشہِ ما کانٛہہ، اُمید ما کانٛہہ، مےٚ ناز ما کانٛہہ، گُمان کانٛہہ ما۔ تیٚلہِ کیٛاہ؟ مےٚ بس نظر چھم بخاکِ راہت، یۄہے مےٚ دارو مدار زونُے۔ آ، مےٚ بس نظر چھم بخاکِ راہت، یۄہے مےٚ دارو مدار زونُے۔ مےٚ چٲنۍ درٛے چھم قسم، مےٚ چونُے امار چھُم بے شمار چونُے۔ دوٚپُن، نہ مال و دولت، نہ جاہ و حشیمت، نہ مال و دولت، نہ جاہ و حشیمت، نہ چھُم مےٚ ثروت، نہ چھُم مےٚ حسرت، نہ چھُم مےٚ ثروت، نہ چھُم مےٚ حسرت۔ مےٚ سنٛزٕ تہٕ سامان چھُم اسمِ پاک۔ عائشہ، کتھ کُن حض گوٚو؟ دوٚپُن، میانہِ نبی، بس، مےٚ چھِ چٲنۍ غلٲمی، مےٚ چھِ چٲنۍ غلٲمی ضروٗرت، سُے چھُ مےٚ بوٚڑ وقار۔ میٲنِس وجوٗدس چھُ وقار تیٚلہِ، ییٚلہِ مےٚ چٲنۍ غلٲمی، آہا، کرٕ۔ ییٚلہِ ژٕ مےٚ پننٮ۪ن غلامن منٛز شُمار ہٮ۪کھ، یی ونان عائشہ۔ دوٚپُن، مال دولت چھَنہٕ مےٚ کٕہٕنۍ فِکر۔ دوٚپُن، نہ مال و دولت، نہ جاہ و حشیمت، نہ چھُم مےٚ ثروت، نہ چھُم مےٚ حسرت، مےٚ سنٛز تہٕ سامان چھُم اسمِ پاک، مےٚ چاکری چٲنۍ وقار میونُے، مےٚ چٲنۍ درٛے چھم قسم مےٚ چونُے، امار چھُم بے شمار چونُے، ژٕ میون قبلہٕ، ژٕ میون کعبہ، ژٕ جان و تن میون نثار میونُے۔ اللہ تعالیٰ ہس کُن چھُ بے حد حمد و ثنا، ییٚمۍ وحدہ لا شریک خداین از یتھ محفلہِ اندر یۄس سیرت النبی یا محفل میلاد النبی صلی اللہ علیہ وسلم چھِ از انشاءاللہ، اور یتھ منٛز چھِ سیرت تہِ بیان یِوان کرنہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر مےٚ یۄس آیت مبارک تلاوت کٔر، یہِ چھِ در شانِ اہل بیت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ زون مناسب، مےٚ دوٚپ، از ٲسۍ یِہِنٛدی ایام تہِ چلان، ماہ محرم الحرام، تہٕ أسۍ چھِ یِہِنٛدۍ گداگر، أسۍ سٲری، تاکہِ أسۍ تہِ گژھو فیض یاب نبی سٕنٛدِس لولس منٛز یِہِنٛدِ ذِکرِ سۭتۍ۔ قرآنٕچ آیت کٔر مےٚ تلاوت، رب فرماو، قل، فرمٲیِو یا رسول اللہ صلی اللہ علیہ وسلم، لا أسألكم عليه أجرا إلا المودة في القربى۔ لا أسألكم، یہِ تۄہہِ میانہِ دٔسۍ میلیووٕ، بہٕ چھُسو نہٕ سوال تتھ پٮ۪ٹھ تۄہہِ یہِ کران کینٛہہ، یہِ تۄہہِ دیُتوٕ وۄنۍ مےٚ، بہٕ چھُسو نہٕ تۄہہِ یہِ منٛگان۔ اگر بہٕ تۄہہِ منٛگان چھُسو، إلا المودة في القربى، تیٚلہِ چھُسو بہٕ تۄہہِ ونان، میانٮ۪ن اقرباہن سۭتۍ تھٲیِو محبت، میانٮ۪ن قریبی رشتہٕ دارن سۭتۍ تھٲیِو محبت۔ تو یُس یہِ عام اعلان چھُ، یہِ چھُ عام تمام لُکن قیامتہٕ کِس، ییٚمۍ تہِ ایمان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ تمامن اعلان۔ دوٚپُن، محبت کس سۭتۍ چھُ اَسہِ وۄنۍ کرُن؟ اہل بیتِ رسول صلی اللہ علیہ وسلم۔ اوے کوٚر جناب رسول اکرم صلی اللہ علیہ وسلم حدیث پاک اکھ بیان، یُس بہٕ تۄہہِ برونٛہہ کَنہِ۔ نبی رحمت صلی اللہ علیہ وسلم فرموو، أدبوا أولادكم۔ دوٚپُن، پننٮ۪ن اولادن دِیِو ترٛٮ۪ن چیٖزن ہٕنٛز تعلیٖم۔ کٔژن ہٕنٛز؟ ترٛٮ۪ن چیٖزن ہٕنٛز۔ أدبوا أولادكم، ادب دِیِو، ہیٚچھنٲیِو پنٕنۍ اولاد۔ ترٛےٚ چیٖز۔ کٔژ؟ نمبر 1، حب نبيكم، نبی سٕنٛدِ محبتٕچ تعلیٖم۔ خیال تھٲیزیو۔ نبی سٕنٛدِ محبتٕچ تعلیٖم۔ وحب اہل بیتکم۔ دوٚیِم فرمو کائناتٕکۍ محبوبن، دوٚیِم دیٖزیوکھ میانٮ۪ن گرانٕچ تعلیٖم، میانٮ۪ن اولادن ہٕنٛز تعلیٖم، میانہِ اہلِ بیتِ کرامن ہٕنٛز محبت۔ دوٚپُن، ییٚلہِ یِمن گۄڈٕنیُک محبت گژھِ کائنات کِس محبوب حضرت رسول اکرم، دوٚیِم پتہٕ ییٚلہِ یِمن حضرت امام حسن مجتبیٰ، حضرت امام حسین مجتبیٰ، حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا، حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہہ سٕنٛدِ محبتٕچ تعلیٖم ییٚلہِ ژٕ یِمن دِکھ، دوٚپُن، یِمن یی سمجھ قرآن، یِمن یی سمجھ پتہٕ، یِم ژھانٛڈن قرآن۔ یِم دپن پتہٕ، اسہِ ہیٚچھنٲیِو وۄنۍ۔ کیٛازِ؟ یِمن لگہِ پتہ کہِ قرآنس منٛز چھِ ذکر اہلِ بیتی۔ اور پتہٕ فرمو رسول اکرم صلی اللہ علیہ وسلم، دوٚپُن، وقرأ القرآن، ترٛیٚیِم دیٖزیو قرآن مجیدٕچ تعلیٖم۔ خیال کٔرۍزیو برائے مہربٲنی۔ حضورو فرمو صلی اللہ علیہ وسلم، دوٚپُن، گۄڈٕنیتھ کمِچ تعلیٖم دِیَکھ؟ حبی صلی اللہ علیہ وحب اہل بیتکم۔ ترٛیٚیِم ووٚننے قرأ القرآن، پتہٕ پرنٲوزیٚکھ کیٛاہ؟ قرآن۔ اسہِ ییٚلہِ بچہٕ وۄنۍ درسگاہس منٛز گۄڈٕنیتھ ترٛوو، أسۍ چھِس دپان، گژھ گۄڈٕ پر تعلیٖم قرآن۔ اسہِ چھُنہٕ ابتدا أمِس نبی سٕنٛدِ محبتٕچ کوٚرمُت۔ کیٛازِ؟ سُہ ییٚلہِ نہٕ گۄڈٕ، مےٚ ٲس پتہ نبی سُنٛد محبت کیٛاہ گوٚو۔ پتہ نبی سُنٛد محبت۔ ییٚلہِ نہٕ میانہِ مٲلِس، ییٚلہِ نہٕ میانہِ ماجہِ نبی سٕنٛدِ محبتٕچ تعلیٖمٕچ کٕہٕنۍ خبرٕے ٲس، مےٚ ووٚن، جوانا، یہِ ژٕ کتہِ دِیَکھ پننِس اولادس نبی سٕنٛدِ محبتٕچ تعلیٖم؟ نبی سٕنٛدِ محبتٕچ تعلیٖم ٲس لٔجمٕژ پتہ حضرت عثمان غنی ذو النورینس رضی اللہ تعالیٰ۔ نبی سٕنٛدِ محبتٕچ تعلیٖمٕچ پتہ ٲس لٔجمٕژ حضرت بلال حبشی رضی اللہ تعالیٰ عنہ۔ نبی سٕنٛدِ محبتٕچ تعلیٖمٕچ خبر ٲس لٔجمٕژ حضرت عمارس، حضرت مصعب رضی اللہ تعالیٰ عنہس۔ نبی سٕنٛدِ محبتٕچ تعلیٖمٕچ خبر ٲس لٔجمٕژ، اللہ اکبر، حضرت سلمان فارسی رضی اللہ تعالیٰ عنہس۔ یِمو پنُن زُو کوٚر نثار جناب محمد رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ یِمو پننٮ۪ن اولادن تہِ تعلیٖم دِژ، اللہ اکبر، نبی پاک صلی اللہ علیہ وسلمس سۭتۍ کوٗتاہ محبت گژھِ۔ تیا یِمو پننٮ۪ن اولادن تہِ تربیت دِژ، اللہ اکبر، یِمن سۭتۍ کوٗتاہ محبت گژھِ آسُن۔ یہِ ٲس خبر حضرت فاروق اعظم رضی اللہ تعالیٰ عنہس اہلِ بیتِ رسولن سۭتۍ کوٗتاہ محبت گژھِ کرُن۔ کٔمِس؟ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہس۔ حضرت امام حسن رضی اللہ تعالیٰ عنہ چھُ حضرت عبداللہ سۭتۍ گِنٛدان۔ حضرت حسن ژوٚل نیٖرِتھ، اے عبداللہ، چون مول چھُ سون غلام۔ چون مول چھُ۔ خلافتس چھُ بِہِتھ حضرت فاروق اعظم رضی اللہ تعالیٰ۔ گِنٛدنہٕ منٛزٕے ژوٚل نیٖرِتھ حضرت امام حسن مجتبیٰ رضی اللہ تعالیٰ عنہس۔ دوٚپُس، تُہُنٛد گران چھُ سون غلام، سٲنِس نانا جان سُنٛد غلام، چون مول چھُ سون غلام۔ فرماوان، یی بوزان بوزان شُرۍ لٲزی مول گوٚو حضرت عبداللہ رضی اللہ تعالیٰ عنہ، حضرت فاروق اعظم رضی اللہ تعالیٰ عنہس۔ دوٚپنس، حضرت امام حسن مجتبیٰ ووٚن، دوٚپُن، چون مول چھُ سون غلام۔ چون مول چھُ محبت۔ فاروق اعظم رضی اللہ تعالیٰ عنہ ووٚتھُس، دوٚپُن، میانہِ گوٚبرا، یِتھ پٲٹھۍ نہ مانے بہٕ کینٛہہ، ژٕ گژھ جل گھر، ژٕ گژھ حضرت امام حسن مجتبیٰ ہس، دپُن، میون مول چھُے دپان مےٚ دِ لیکھِتھ۔ میون مول چھُے دپان، یہِ پٔر نہٕ کینٛہہ زبٲنۍ۔ حضرت امام عبداللہ گوٚو حضرت امام حسن مجتبیٰ۔ دوٚپُن، میٲنۍ مٲلۍ دوٚپُن، مےٚ دِ لیکھِتھ، أسۍ چھِ یہِ حظ تُہُنٛد غلام۔ فرماوان، أمۍ دیُت لیکھِتھ، آ، تُہۍ چھِو سٲنۍ غلام۔ فرماوان، یُتھُے حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ یہِ حظ یہِ نِش ما وٲژ یہِ لیٹر، یہِ لیکھِتھ ووت، فرماوان، یہِ گوٚو پیٖرِ پٮ۪ٹھ کھڑا۔ اللہ اکبر، اتی کوٚرُن اعلان، دوٚپُن، اے میانیو، اے لوٗکو، گواہ روٗزیو، آز دیُت حضرت حسن مجتبیٰ رضی اللہ تعالیٰ عنہ سرٹیفکیٹ، فاروق اعظم چھُ نبی سُنٛد غلام۔ سبحان اللہ۔ فاروق اعظم چھُ نبی سُنٛد، فاروق اعظم چھُ نبی سُنٛد غلام۔ اوٚتام کیٛاہ ٲس نہٕ خبر، خبر نبی ہیا فاروق اعظم مَٹہِ کِنہٕ نہٕ۔ ییٚمِس فاروق اعظم رضی اللہ تعالیٰ عنہ نبی پاک صلی اللہ علیہ وسلم دِژ جنتٕچ بشارت، گۄڈٕنیتھٕے دُنیاہَس منٛز دوٚپُن، فاروق اعظمس دِیِو جنتٕچ بشارت۔ جنتٕچ۔ قرآن مجیدن ووٚن یِمنٕے متعلق، قل لا أسألكم عليه أجرا إلا المودة في القربى۔ دوٚپُن، فرمٲیِو یا رسول اللہ، یِمن لوٗکن ؤنِو، بہٕ چھُسو نہٕ تۄہہِ اجر منٛگان اتھ پٮ۪ٹھ کینٛہہ، یہِ تۄہہِ میانہِ دٔسۍ میلہو۔ إلا المودة في القربى۔ بس میانٮ۪ن اقربان سۭتۍ تھٲیِو محبت۔ روٗد سوال، اقربا کم گٔے وۄنۍ؟ علماء لیکھان، دپان، اقربا گٔے حضرت علی المرتضیٰ، حضرت فاطمۃ الزہرا، حضرت امام حسن تہٕ امام۔ مگر کینٛہہ فرماوان، دپان، اقربا منٛز چھُ یِوان ازواج مطہرات۔ کینٛہہ فرماوان، دپان، یِم سٲری صحابہ چھِ، یِم تہِ چھِ اقربا منٛز یِوان۔ اہل بیت کرام۔ سمجھا کتھ یِوان؟ خیال تھٲیِو۔ تمام صحابی یِم چھِ، تِم چھِ اہل بیت، چھِ علماءن ہٕنٛز راے۔ دٔپِو وۄنۍ، یُس یِمن سۭتۍ محبت تھایہِ، یُس یِمن سۭتۍ، تٔمۍ تھوو محبت جناب محمد رسول اللہ۔ ییٚمۍ وۄنۍ بغض تھوو، تٔمۍ تھوو بغض جناب محمد صلی اللہ علیہ وسلم۔ کیازِ فرمو کائناتٕکۍ محبوب حضرت رسول اکرم صلی اللہ علیہ وسلم۔ دوٚپُن، ییٚمۍ اہلِ بیتِ رسولن سۭتۍ محبت تھوو، تٔمۍ تھوو مےٚ سۭتۍ محبت۔ تٔمۍ تھوو۔ دوٚپُن، ییٚمۍ مےٚ سۭتۍ محبت تھوو، حضوٗرو فرمووُکھ، سُہ آسہِ جنتس منٛز مےٚ سۭتۍ۔ سرٹیفکیٹ ہنٛگتہٕ منٛگ کینٛہہ۔ علماء فرماوان، امیُک مطلب گوٚو خٲدِم آسہِ بٔنِتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، ییٚمۍ محبت تھوو کمن سۭتۍ؟ اہلِ بیتِ رسولن سۭتۍ۔ حضوٗرو فرموو، تٔمۍ تھوو مےٚ سۭتۍ محبت۔ دوٚپُن، ییٚمۍ مےٚ سۭتۍ محبت تھوو، کان معی فی الجنہ، دوٚپُن، سُہ آسہِ جنتس منٛز جناب محمد سۭتۍ۔ دوٚپُن، ییٚمۍ وۄنۍ بغض تھوو اہلِ بیتِ رسولن سۭتۍ، ییٚمۍ وۄنۍ، حضوٗرو فرموو، دوٚپُن، ییٚمۍ بغض تھوو اہلِ بیتِ رسول صلی اللہ علیہ وسلم سۭتۍ، دوٚپُن، تٔمۍ تھوو محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ بغض۔ دوٚپُن، ییٚمۍ بغض تھوو محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ، دوٚپُن، اللہ اکبر، تٔمِس چھُ ناراض گژھان حضرت اللہ جل شانہ۔ ییٚمِس ناراض گژھِ، جہنمی کِنہٕ جنتی؟ جہنمی۔ ییٚمِس ناراض گژھِ کُس؟ ابو لہب سٕنٛز کوٗر۔ ابو لہب کُس اوس؟ پیٚتٕر اوس حضرت رسول اکرم صلی اللہ علیہ وسلم۔ کُس؟ ابو لہب، أمۍ اوٚن نہٕ ایمان کینٛہہ۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، أمۍ اوٚن نہٕ ایمان کینٛہہ۔ مگر کورِ ہٕنٛز اوٚن ایمان۔ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یُتھُے کورِ اوٚن ایمان، کٲفرو ستو زبردست، یِمو کٔر ہجرت۔ ابو لہب سٕنٛز کورِ کٔر مدینہ پاک۔ فرماوان ییٚلہِ مدینہ پاک وٲژ یہِ، اتہِ دِتِکھ اِہنٛدِس نسب نامس پامہٕ۔ دوٚپٮ۪س، چٲنۍ ہجرت کرٕنۍ لٔج نہٕ کُنی۔ أمۍ دوٚپُکھ، کیٛازِ؟ دوٚپنس، ژٕ چھکھ جہنم کِس ایندھنہٕ سٕنٛز کوٗر۔ یعنی چون مول چھُ جہنمی، چون مول چھُ جہنمی، اسی لیے ژٕ چھکھ تٔمۍ سٕنٛز کوٗر، چٲنۍ ہجرت لگہِ نہٕ کُنی۔ فرماوان ییٚلہِ أمۍ یہِ بوٗز، یہِ گٔے زبردست پریشان تہٕ أمِس چھُ چشمو اوٚش وسان۔ أمِس لٔگۍ ہِکۍ۔ ودان ودان گٔے یہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان ییٚلہِ کائنات کِس محبوبس نِش وٲژ، حضوٗرو رٔٹ یہِ برونٛہہ کنہِ۔ دوٚپنس، کوٗری، کیٛاہ دٔلیٖل؟ أمۍ کوٚر عرض، دوٚپُن، میانہِ محبوبہٕ، مےٚ حض دوٚپُکھ، چٲنۍ ہجرت لگہِ نہٕ کُنی۔ چٲنۍ ہجرت لگہِ نہٕ کُنی۔ مےٚ حض آیہِ، دوٚپمَس، کیٛازِ؟ دوٚپنَس، تِمو حض دوٚپ، چون مول چھُ جہنمی، ژٕ چھَکھ تٔمۍ سٕنٛز کوٗر، اسی لیے لگہِ نہٕ چٲنۍ یہِ ہجرت کُنہِ۔ فرمان نبی پاک صلی اللہ علیہ وسلم یُتھُے یہِ بوٗز، فرمان حضور درٛاے نٮ۪بر۔ فرمان اتی کٔرِن سٲری جمع۔ فرمان یُتھُے جمع کٔرِن وۄنۍ تمام لوٗکھ، نبی پاک صلی اللہ علیہ وسلم فرمو خطاب۔ دوٚپُن، ما بال اقوام، دوٚپُن، کیٛاہ گوٚو تتھ قومس؟ کیٛاہ گُزریو تتھ قومس، ییٚمۍ میٲنِس نسبس پامہٕ لاجہِ دِنہِ؟ اللہ اکبر۔ دوٚپُن، ییٚمۍ میٲنِس نسبس پامہٕ لاجہِ دِنہِ۔ دوٚپُن، یِم میٲنِس نسب نامس پامہٕ دِوان چھِ، یا میٲنِس گرانس یا میٲنِس رشتہٕ دارن پامہٕ لاگان دِوان چھِ۔ دوٚپُن، یُس میٲنِس رشتہٕ دارس سۭتۍ، نسب نامس سۭتۍ یا میٲنٮ۪ن قریبن سۭتۍ، اللہ اکبر، بغض تھاوان وول آسہِ، اللہ، تٔمۍ تھوو نبی پاک صلی اللہ علیہ وسلم سۭتۍ بغض۔ دوٚپُن، ییٚمۍ بغض تھوو محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ بغض، فرماوان اللہ اکبر، تٔمۍ تھوو رب العالمین سۭتۍ بغض۔ دوٚپُن، ییٚمۍ خدایس سۭتۍ بغض تھوو، ادخل النار، دوٚپُن، سُہ ہسا گژھِ نارِ جہنم۔ سُہ دَزِ وۄنۍ نارِ جہنم۔ حضور فرمو، دوٚپُن، ما بال اقوام۔ اللہ اکبر۔ دوٚپُن، کیٛاہ گوٚو تتھ قومس؟ حضورس اوس معلوم، یہِ آسہِ نہٕ اکُے، یہِ آسن زٕ کینٛہہ، یہ آنے والا قوم ہوگا۔ کم کینٛہہ، یِم آسن واریاہ، یِمن وٲلۍ تہِ آسن، یِم اہلِ بیتِ کرامن سۭتۍ کیٛاہ آسن؟ بغض تھاوان، یِم میانٮ۪ن نسب نامس سۭتۍ بغض آسن تھاوان۔ اوے فرمو حضور، دوٚپُن، ما بال اقوام، کیٛاہ گوٚو تتھ قومس؟ یِم میٲنِس نسب نامس سۭتۍ یا میانٮ۪ن رشتہٕ دارن سۭتۍ بغض آسن، ییٚمۍ بغض تھوو حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، ییٚمۍ بغض تھوو میانٮ۪ن رشتہٕ دارن سۭتۍ، تٔمۍ تھوو جناب محمد صلی اللہ علیہ وسلم۔ اچھا، أسۍ چھِ سٲری محبت کران حضرت رسول اکرم، أسۍ چھِ سٲری دعویٰ کران، أسۍ چھِ اہلِ بیتِ کرامن سۭتۍ محبت کران۔ چھِنہ دعویٰ کران أسۍ سٲری؟ سٲری کران دعویٰ، أسۍ چھِ اہلِ بیتِ کرامن سۭتۍ محبت کران۔ فرماوان، ییٚلہِ رسول اکرم صلی اللہ علیہ وسلمو نکاح کوٚر حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہس، حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہہ سۭتۍ۔ فرماوان، حضرت علی المرتضیٰ سُنٛد مکان اوس حجرہ مبارک پٮ۪ٹھ دوٗر۔ کینٛژس ٹایمس، کینٛژس کالس حجرہ مبارک پٮ۪ٹھ، نبی سٕنٛدِ حجرہ مبارک پٮ۪ٹھ دوٗر۔ فرماوان، ییٚلہِ فجر اوس نا واتان، ییٚلہِ فجر اوس واتان، رسول اللہ صلی اللہ علیہ وسلم اوس گژھان پننہِ حجرہ مبارک پٮ۪ٹھ حضرت علی المرتضیٰ سٕنٛدِس گرس تام۔ فرماوان، اتی اوس دِوان کرٛٮ۪کھ، الصلاۃ یا اہل البیت، الصلاۃ یا اہل البیت، اے اہل بیت کرامو، نماز لٔج واتنہِ، نماز لٔج واتنہِ۔ نماز لٔج، مگر نبی پاک صلی اللہ علیہ وسلم ٲسۍ اہل بیت کرامن ہُنٛد ناو۔ الصلاۃ یا اہل البیت، اے اہل بیت کرام، نماز لٔج، نماز پٔرِو، صلات کٔرِو ادا۔ یہِ کُس اوس فرماوان؟ یہِ کُس اوس گژھان؟ حضرت رسول اکرم۔ کس؟ اہل بیت۔ 40 دۄہن۔ کٔژن دۄہن؟ 40 دۄہن چھِ برابر گٔمٕتۍ کائناتُک محبوب حضرت رسول اکرم صلی اللہ علیہ وسلم وُزناونہِ اہل بیت۔ أسۍ تہِ چھِ آز اہل بیت کرامن سۭتۍ محبت تھاوان۔ کُس مول گوٚو کھڑا فجرن، ییٚمۍ پنُن اولاد وُزنوو؟ دوٚپنس، اے اولاد، نماز وٲژٕے، نماز۔ کُس اولاد گوٚو کھڑا؟ یُس پانے کھڑا گوٚو، اتی دوٚپُن، بہٕ چھُس اہل بیت کرامن سۭتۍ محبت کران۔ اور بہٕ واتہٕ فجرس کوٚت؟ تی حض؟ رسول اکرم صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ خطاب کوٚر غدیر خمس نِش۔ کتٮ۪س؟ حضور اکرم صلی اللہ علیہ وسلم فرمو تمام لُکن، دوٚپُن، یا ایھا الناس، اے لُکو، بہٕ چھُس تۄہہِ کُنتھ تراوان زٕ چیٖز۔ کٔژ چیٖز؟ ٲخری خطبہٕ ییٚلہِ کائناتُک محبوب حضرت رسول اکرم دوٚپُن، بہٕ چھُس تۄہہِ کُن زٕ چیٖز تراوان، انا تارک فیکم الثقلین، بہٕ چھُس تۄہہِ کُن زٕ چیٖز تراوان۔ نمبر 1، کتاب اللہ، کتاب اللہ۔ نمبر 1، قرآن مجید۔ کٔژ؟ اکھ۔ فرمونکھ، یُس کتاب اللہس پٮ۪ٹھ عمل کرِ، سُہ چھُ ہدایتس پٮ۪ٹھ۔ سُہ چھُ ہدایتس پٮ۪ٹھ۔ فرمونکھ، و اہل بیتی۔ دوٚپنس، دوٚیِم چھُس بہٕ تراوان کیٛاہ؟ اہل بیت۔ ترٛیٚیہِ لٹہِ فرمو نبی پاک صلی اللہ علیہ وسلم اَمی ذکر، اذکرکم اللہ و اہل بیت، اذکرکم اللہ۔ فرمونکھ ترٛیٚیہِ لٹہِ دِژ، کٔر ذکر اہل بیت کرامن ہٕنٛز۔ اَمہِ ساتہٕ جناب محمد دوٚپُن، یُس یِمن دۄن چیٖزن مضبوٗطی سان تھپھ کرِ، سُہ ڈیلہِ نہٕ زانٛہہ۔ سُہ ڈیلہِ نہٕ۔ اوے ووٚن مےٚ، دوٚپ، یُس اہل بیت کرامن سۭتۍ محبت کرن وول چھُ، یُس اہل بیت رسولن سۭتۍ محبت کرن وول، چاہے مول چھا یا موج چھا۔ کٔمۍ ماجہِ تُج آز؟ کٔمۍ ماجہِ کٔر ہُشار کوٗر؟ دوٚپنس، فجر ووت۔ آل جموں اینڈ کشمیر تحریک صوت الاولیاء چھُ یہِ فرسٹ پیغام۔ دوٚپُن، اہل بیت کرامن سۭتۍ محبت کرُن چھُ یِہوٚے۔ یُس مول تھوٚد وۄتھِ، پتہٕ تُلہِ پننِس اولادس تہِ پانس، پتہٕ تُلہِ پننِس اولادس تہِ پانس سۭتۍ۔ کیازِ؟ تٔمِس گژھِ علمدار سُنٛد یہِ کلام یاد آسُن۔ دوٚپُن، صبح پھوٚل تہٕ راتھ گٔے ادو، اتہِ کتھو بیوٗٹھُکھ رازا دِ۔ دوٚپُن، بانتے صلات حق سُنٛد نادا، تتہِ کیٛاہ اکھ وعدہ دِتھ، فرض تے سنت کرمال ادا، جنتس نینے نادا دِتھ۔ آز چھُ 9 بجہِ تام آسان میون جوان شۄنٛگِتھٕے۔ 9 بجے تام آسان میون جوان آرام سۭتۍ۔ کیٛاہ سا زِ؟ کالہٕ گوٚو وُنِندُر، مےٚ چھُنہٕ سمجھی یِوان یہِ وُنِندُر کتھ چیٖزس گوٚو۔ یہِ گوٚوا رۄب سٕنٛز ذِکِر کران کران وُنِندُر؟ یہِ گوٚوا رۄب سٕنٛز فِکِر کران کران وُنِندُر؟ یہِ گوٚوا صبح باجماعت پران پران وُنِندُر؟ یہِ گوٚوا اوراد پران پران وُنِندُر؟ نہ، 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 یہِ چھَنہٕ اَسہِ فِکرا۔ اہلِ بیتِ کرامن ہُنٛد واز چھِ أسۍ بوزان، نبی سٕنٛدِ سیرت تہٕ میٖلادُک واز چھِ أسۍ بوزان، مگر یہِ عملاوُن چھُ سانہِ دٔسۍ مُشکِل۔ صلى الله عليك يا رسول الله وسلم عليك۔ چونکہ عاشق بمن فدائے نبی، دم بدم پرژ نعت یہ نبی۔ اللہ۔ نعرہ تکبیر، نعرہ رسالت، نعرہ رسالت۔ آل جموں اینڈ کشمیر تحریک صوت الاولیاء۔ یِہُنٛد تۄہہِ انتظار اوسوٕ، مولانا بلال احمد کمار صٲب، تِمو تہِ اوٚن تشریف انشاءاللہ۔ تہٕ بہٕ کرٕ تۄہہِ تھوڑا کم قلیل وقتس منٛزٕے پنُن یہِ، بہٕ کرٕ یِمنٕے گُزٲرِش کہِ یِمے دِن پنُن ٹایم تہِ انشاءاللہ۔ مگر برائے کرم تُہۍ روٗزِو پتھرٕے انشاءاللہ سٲری ادبس منٛزٕے۔ دٮ۪و سٲری بوزن قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم۔ صلى الله عليك يا رسول الله وسلم. الله صلى الله عليك يا۔ الله أكبر۔ يا رسول الله۔ زندہ باد۔ زندہ باد۔ زندہ باد۔ جزاكم الله۔